السلام علیکم گایز، آز ہاوو تۄہہِ بہٕ، بہٕ کِتھ کٔنۍ چھُس آملیٹ بَناوان۔ مےٚ چھُنہٕ تَگان بَناونُے، مگر توتہِ کَرٕ بہٕ ٹرٛاے بَناونٕچ۔ تہٕ ییٚتٮ۪تھ چھُ یہِ پیالہٕ، بیٚیہِ چھِ ٹھوٗل زٕ تہٕ بیٚیہِ چھِ نوٗن، تہٕ یہِ چھُ ییٚتٮ۪ن، کیٛاہ چھِ اَتھ وَنان، گٮ۪و۔ تھاوو أسۍ تٲو یَتھ پٮ۪ٹھ، پَتہٕ زالو گیس، گیس دوٚد۔ تہٕ وۄنۍ وٕچھو أسۍ، ییٖتِس کالَس یہِ تٲو تَتہِ، تیٖتِس کالَس ترٛاوو اَتھ کینٛہہ گٮ۪و منٛز۔ یُس یہِ گٮ۪و چھُ، یہِ کھالہٕ بہٕ کَمہِ سۭتۍ؟ اَمہِ چَمچہٕ سۭتۍ، کیٛازِکہِ یہِ چھُ واریاہ بۄن۔ زیادٕ گٮ۪و چھُنہٕ ترٛاوُن اَتھ کینٛہہ۔ گٮ۪و چھُ آسان کَمٕے کھیوٚن، کیٛازِکہِ اَمہِ سۭتۍ چھُ گژھان کولیسٹرٛال زیادٕ۔ وٕچھ سا، یہِ گوٚو یَتھ پٮ۪ٹھ ترٛاوُن گٮ۪و یِتھ کٔنۍ۔ اَتھ بَنہِ، گژھِ لِکوِڈ فارمَس منٛز یہِ گٮ۪و۔ تہٕ تیٖتِس کالَس پھٕٹراوو أسۍ ٹھوٗل تہٕ ترٛاوو یَتھ منٛز گۄڈٕ اَکھ تہٕ پَتہٕ بیٛاکھ۔ تُہۍ وٕچھِو، یہِ پھٕٹرو مےٚ ٹھوٗل تہٕ وۄنۍ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ یہِ نوٗن چَمچہٕ اوٚڑ۔ تہٕ پَتہٕ کَرو ییٚمہِ سۭتۍ یہِ مِکٕس۔ مےٚ چھُنہٕ تَگان آملیٹ بَناوُن کینٛہہ، وۄنۍ کَرو توتہِ ٹرٛاے أسۍ۔ اگر توٚگ بَناوُن تہٕ ٹھیٖک۔ یہِ چھُس بہٕ یَتھ کھَلَن دِوان، تاکہِ یہِ پوٗرٕ مِکٕس گژھِ۔ یَپٲرۍ یُس یہِ گٮ۪و تھوٚو یَتھ پٮ۪ٹھ، وٕچھِو تَتھ کیٛاہ بَنیو۔ بَنیو آب۔ اَتھ چھُ زیادٕ گٮ۪و ترٛاوُن کینٛہہ، کَمٕے گٮ۪و چھُ ترٛاوُن۔ وٕچھِو سا۔ مےٚ باسان آو یہِ رَلاونہٕ۔ تَمہِ پَتہٕ کیٛاہ چھِ کٲم کَرٕنۍ اَسہِ؟ چَمچہٕ چھُ، یہِ تھاوو أسۍ تھوڑا سایڈَس یَتھ پٮ۪ٹھ۔ تہٕ یُس یہِ ٹھوٗل چھُ، وٕچھِو سا، ٹھوٗل یُس چھُ، یہِ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ۔ مےٚ باسان، یَتھ چھُنہٕ وُنہِ آمُت کِہیٖنۍ یہِ۔ ٹھٔہرِو سا، ترٛاوُن، وٕچھِو کیٛاہ گژھٮ۪س۔ اگر باسان چھُ مےٚ چھُنہٕ تَگان آملیٹ بَناوُن، تیٚلہِ ؤنۍزیو کمنٹَن منٛز، مےٚ چھا تَگان آملیٹ بَناوُن کِنہٕ نہ۔ یَتھ ما گٔے کینٛہہ غلطی، یَتھ ما گٔے کانٛہہ مٔشتٕے ترٛاوُن۔ یُس یہِ آملیٹ چھُ، یہِ چھُ بَننَس تیار وٕنکیٚس۔ وٕچھ سا، یَتھ چھِ ییٚکیٛاہ یَپٲرۍ آسان، چھِ، اوہ، اوہ۔ یَپٲرۍ ایٚکٕسپیٖریَنسٕڈ نفر آملیٹ بَناوان۔ یہِ چھُ لۄکُٹ بَناوُن، یوٗت بوٚڑ نہ چھُنہٕ بَناوُن۔ مَزَے گژھان پَتہٕ۔ یُس یہِ آملیٹ چھُ، یہِ چھُ لۄکٹُے بَناوُن، زیادٕ بوٚڑ چھُنہٕ بَناوُن کینٛہہ، یہِ دوٚد تٔلۍ کِنۍ مےٚ باسان۔ ییٖتِس کالَس یہِ تیار گژھِ، تیٖتِس کالَس روٗزِو تُہۍ أتی ویٖڈیوَس منٛز، پَتہٕ تھاوو تیار گٔژھِتھ کیُتھ چھُ بَنیومُت۔ یہِ گوٚو ییٚتٮ۪ن، یہِ آو پَلٹاونہٕ یَپٲرۍ یہِ آملیٹ، یہِ گوٚو تیار مےٚ باسان۔ آ، یہِ گوٚو تیار، اَتھ آو اَصٕل مُشُک، اَمیُک مطلب گوٚو یہِ گوٚو تیار۔ وٕچھِو سا، یہِ گوٚو آملیٹ یُس بَنوو مےٚ، وٕچھِو سا، یہِ گوٚو میون آملیٹ یُس مےٚ بَنوو۔ یہِ چھُ زبردست مَزٕدار آملیٹ، مگر مےٚ چھُنہٕ تَگان بَناونُے تہٕ وۄنۍ بَنوو مےٚ۔ اگر تۄہہِ ویٖڈیو پَسنٛد آو، تیٚلہِ کٔرِو سَبسکرایب چَنَل، اگر نہٕ پَسنٛد آو، توتہِ کٔرِو سَبسکرایب۔ السلام علیکم۔